آز حظ مارکیٹس منٛز نوٚو کلام درٛومُت، تل حظ تُہۍ تہِ بوٗزِو تہٕ پتہٕ ونہٕ بہٕ تۄہہِ امِچ دٔلیٖل. لیکھن وٲلۍ تہِ چھُ کمال کوٚرمُت تہٕ یِمو پتہٕ یہِ گیومُت چھُ، بہٕ کیاہ ونہٕ تِمن مُتعلِق، سُہ تراو بہٕ تۄہی تام. اتھ کلامس منٛز چھُ شٲعرن صاف صاف روڑِ پھلٮ۪ن تہٕ کنہِ پھلٮ۪ن ہُنٛد ذِکر کٔرِتھ علاقٕچ وتھ چھِ خراب یہِ ووٚنمُت، تہٕ تمہِ پتہٕ یِمو یہِ گیومُت چھُ تِمو چھُ لفظن ہٕنٛدِس تلفظس لٲٹھی چارٕج کوٚرمُت سیوٚد. لٲلہِ چھُکھ لایلا ووٚنمُت، تہٕ اتٮ۪تھ چھُ یہِ مےٚ باسان یہِ اوٚش انن وول گیس استعمال گوٚمُت، کیازِ اِموشنٕز چھِ لایلا بوٗزتھٕے چھِ انسانس تِم اِموشن دپان واے خۄدایا زور زور دِمہٕ ہا بارو زور زور ودا. تہٕ اگر مجلوٗنن ونیو لایلا تہٕ تٔمِس مجلوٗنس یی ہا نہٕ سۄ دبراے کرنہٕ، سُہ ہیٚکہِ ہا نہٕ دہن ؤرین تھوٚدُے ؤتھِتھ، تہٕ اختُے ما بیٚہہِ ہا پتہٕ سۄ لایلا درناہس پٮ۪ٹھ تہٕ کھٔنزِ ہا پانس مس. مےٚ چھُ اُمید تۄہہِ آسوٕ یہِ پسنٛد اومُت. اگر تۄہہِ نِش تہِ چھُ کانٛہہ یُتھ رِکاڈ کہِ یتھ تُہۍ چھِو یژھان کاشِف گژھِ وضاحت کرُن، پلیٖز مےٚ ٲسِو ضروٗر ونُن. چلو باقٕے بِہِو خۄدایس حوالہٕ.